یِہوٚے چھُ راز۔ جناب زینبن دیُت فریاد، باب لگے اتھ مرنس، یہِ چٲنِس یِنس تہٕ گژھنس آفرین۔ امام حسن تہٕ امام حسینن تہِ ووٚدنس۔ کیٛاہ ووٚدنس؟ دوٚپنس، اوے کریتھ راتھ افطارس اسہِ بارنٮ۪ن خٲطِردٲری۔ اوے دپیاتھ بیٖب زینبس، از تھاو باین سۭتۍ پٲرۍ پٲرۍ۔ اوے دپیاتھ صاحب سحرس، مےٚ برونٛٹھ کنہِ بیہتوم شُرۍ سٲری۔ امیر المومنینن، زانٛہہ ووٚنُن نہٕ ناصر رسول بٔنِتھ، زانٛہہ ووٚنُن نہٕ فاتح بدر بٔنِتھ، زانٛہہ ووٚنُن نہٕ شاہ لافتہ بٔنِتھ، زانٛہہ ووٚنُن نہٕ کُلِ ایمان بٔنِتھ، زانٛہہ ووٚنُن نہٕ خطیبِ منبر سلونی بٔنِتھ، زانٛہہ ووٚنُن نہٕ نقطہ بائے بسم اللہ بٔنِتھ، زانٛہہ ووٚنُن نہٕ امام دو جہان بٔنِتھ، زانٛہہ ووٚنُن نہٕ راکب دوش رسول بٔنِتھ، زانٛہہ ووٚنُن نہٕ ید اللہ بٔنِتھ، لسان اللہ بٔنِتھ، عین اللہ بٔنِتھ، نفس الہی بٔنِتھ، وجہ اللہ بٔنِتھ، کُلِ ایمان بٔنِتھ، مولائے کائنات بٔنِتھ ووٚنُن نہٕ زانٛہہ۔ فزت برب الکعبہ، مگر اتھ سجدس منٛز ووٚنُن، فزت برب الکعبہ، خدایہِ، از گوس کامیاب۔ اے میانہِ پروردگار، از گوس کامیاب۔ ثٲبت دیُت کٔرِتھ علی مرتضیٰ ہن، یقیناً خدا چھُ خۄدہٕے، بہٕ چھُس پانہٕ خۄداے سٕنٛز عبادت۔ یہِ چھُ اقبال امیر المومنین سُنٛد، یہِ چھُ تھزر تہٕ بجر امیر المومنین سُنٛد۔ اکھ سنی سکالر ونان، طاہر القادری پننہِ أکِس کتابہِ منٛز لیکھان، فضائل مرتضویس منٛز، دپان، یِم رسول خدایس سۭتۍ تمہِ دۄہ صحابی ٲسۍ، اگر نہٕ تِم نماز پرہن، اگر نہٕ تِم نماز پرہن، اگر نہٕ تِم نماز پرہن، تِمن یی ہے نہٕ وننہٕ مسلمان۔ مگر اگر مولائے کائنات نماز پرِ ہے نہٕ کِہیٖنۍ، تٔمِس ونہن خدا۔ یہِ ٲس عظمت پروردگارن عطا کٔرمٕژ جناب علی مرتضیٰ ہس۔ اگر نہٕ نماز پرِ ہے، تِم ونہنس تمہِ دۄہٕکۍ لُکھ، تِم صحابی ونہن أمِس، ژٕ چھُکھ خدا۔ یعنی تیوٗژ ٲس عظمت، رفعت، اقبال، عظیم عظمت پروردگارن مولا علی علیہ الصلوۃ والسلامس عطا کٔرمٕژ۔ اور یُتُے یوت نہٕ، سید علی ہمدانی ونان، دپان، گر عبادت حق بجا آوری تو، اگر راتس دۄہس تہِ آسکھ ذکر و اذکار کران، اگر راتس دۄہس تہِ آسکھ پروردگار سٕنٛز عبادت کران، اگر راتس دۄہس تہِ آسکھ ثنا خوانی کران، مگر بے مہر علی ہیچ قبولیت نبود، یوتانیتھ نہٕ مولائے علی علیہ الصلوۃ والسلام سُنٛد محبت دلس منٛز ٲسی، یوتانیتھ نہٕ ژےٚ مودت دلس منٛز ٲسی مولائے کائنات سٕنٛز، یوتانیتھ نہٕ اخوت دلس منٛز ٲسی، یوتانیتھ ژےٚ محبت ٲسی دلس منٛز، توتانۍ نہ چھے نہٕ یہِ چٲنۍ عبادت قبول کِہیٖنۍ۔ یُتُے یوت نہٕ عاشقو ووٚن، کسے را میسر نہ شد این سعادت، بہ کعبہ ولادت، بہ مسجد شہادت۔ یہِ چھَنہٕ لۄکٕٹ کتھا امیر المومنین علیہ الصلوۃ والسلامس متعلق یہِ عاشق ونان، توے ووٚننس۔ جناب زینبن دیُت فریاد، باب لگے اتھ مرنس، یہِ چٲنِس یِنس تہٕ گژھنس آفرین۔ امام حسن تہٕ امام حسینن تہِ ووٚدنس۔ کیٛاہ ووٚدنس؟ دوٚپنس، اوے کریتھ راتھ افطارس اسہِ بارنٮ۪ن خٲطِردٲری۔